اکھ زکوٰۃ چھِ۔ اکھ زکوٰۃ چھِ یتھ أسۍ ونان چھِ زکوٰۃ بدنی، یعنی زکوٰۃ فطرہ۔ تِم چھِ پرٛٮ۪تھ أکِس روزے ماہِ رمضان تمام گژھنہٕ پتہٕ 3 کِلوٗ کڑٕنۍ۔ یہِ زن سُہ کھٮ۪وان آسہِ، سُہ کٕنٕک کٔڑتن، سُہ مکٲے کٔڑتن، سُہ کھۄرمہٕ کٔڑتن، سُہ کِشمِش کٔڑتن، سُہ توٚمُل کٔڑتن، سُہ چھُ تٔمِس پانس اختیار، یا اوٹ کٔڑتن۔ وۄنۍ چھِ أسۍ زیادٕ ییٚتہِ کٔشیٖرِ بتَے کھٮ۪وان۔ ییٚتہِ چھِ اَسہِ پَزِ توٚمُل کَڑُن۔ توٚملٕکۍ 3 کِلوٗ چھِ اَصلی۔ وۄنۍ اگر کانٛہہ تَمیُک پونٛسہٕ دِیہِ، تیٚلہِ چھُ دیُن تیوٗت قۭمَتھ، یوٗت زَن فقیٖرَس 3 کِلوٗ۔ تُہۍ چھِو اَنان انتوتیا پٮ۪ٹھٕ 2 رۄپیَن کِلوٗ، نہ حظ، بہٕ دِمہٕ 2 رۄپیہِ کِلوٗ۔ ہسا، یہِ کۄس عقل مانہِ؟ أمِس بِچٲرِس گژھِ نا فقیٖرَس بازرَس منٛز، أمِس چھُنہٕ 50 رۄپیو کم توٚملہٕ کِلوٗ میلان۔ اَمہِ دۄہ چھِ وَسان أسۍ، نہ حظ جناب، 18 رۄپیہِ کوتاہ گژھی؟ آز اگر وَنوس 33 رۄپیہِ کم چھُنہٕ دِوان، تَمہِ دۄہ گوٚو جناب 18 رۄپیہِ کوتاہ گژھی؟ کیٛاہ سا، یہِ حظ چھِ پننہِ باپتھ ذخیٖرٕ۔ یہِ نہ چھُے نہٕ کٲنٛسہِ دیُن، اگر تٔگہِ اَمہِ سۭتۍ لَبہٕ ہاکھ ژٕ نجات۔ اکھ شرط چھُ روزن قبوٗل گژھنُک یِہوٚے زکوٰۃ فطرہ ادا کرُن۔ اگر ژٕ یژھان چھُکھ میانہِ رٮ۪تچہِ روزٕ گژھٕ، ہاں، خداے قبوٗل کرُن، پیغمبر چھُ فرمان، تیٚلہِ کڑ زکوٰۃ فطرہ۔ یہِ چھُ زکوٰۃ فطرہ تٔسۍ وٲجِب یُس زن بالغ آسہِ، عٲقل آسہِ، بیٚیہِ آزاد آسہِ۔ وۄنۍ چھُ سانٮ۪ن گرن منٛز مول کڑان، یُس زن سارے گرُک خاندار چھُ آسان۔ وۄنۍ چھُ کُنہِ گرس غریٖبی آسان، یَس نہٕ ؤریِچ خرچی آسہِ، تس چھُنہٕ وٲجِب زکوٰۃ فطرہ کڑُن کینٛہہ۔ صریح فتویٰ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ مرہاجن ہُنٛد فتویٰ۔ وۄنۍ اگر سُہ دپان، بہٕ حظ کڑٕ، غریٖب چھُ، تیٚلہِ کٔڑِن مول، سُہ دِیِن زنانہِ اَتھِ۔ دَپٮ۪س، یِم 3 کِلوٗ چھُسے بہٕ ژےٚ بخشان۔ سۄ بخشِن زِٹھِ کورِ یا زیُٹھ نیٚچوٗ، دَپٮ۪س، بہٕ چھُسے ژےٚ بخشان۔ سُہ تُلہِ، سۄ بخشہِ بیٚیِس بٲیِس، سۄ بخشہِ بیٚیِس۔ ٲخرس دِن یِمے 3 کِلوٗ سارنٕے ہٕنٛدِ طرفہٕ زکوٰۃ فطرٕ، سٲرٕے زکوٰۃ فطرٕ گژھٮ۪س معاف۔ صلوات۔ محمد، یَس نہٕ حالت آسہِ کڑنس۔ یپٲرۍ چھِنہ وٲنِج کھٮ۪وان، بہٕ کیٛازِ حظ کڑنہٕ زکوٰۃ فطر؟ اگر نہٕ أمِس بِچٲرِس کِہیٖنۍ تہِ چھُ آسان، مگر یہِ چھُ توتہِ، أمِس چھِ اِسلامن وَتہٕ تھاومٕژ۔ اِسلام چھُنہٕ یوٗت تنگ نظر، یوٗت اَسہِ تنگ نظر چھُ بنوومُت۔ مگر یۄس خۄدایَن صلٲحیت آسہِ دِژمٕژ، سُہ گژھِ 10 رۄپیہِ زیادَے کڑُن، کم گژھِ نہٕ کڑُن۔ یہِ چھُ پننہِ بدنٕچ زکوٰۃ۔ یہِ چھُ اِنسان سُنٛد، دوٚیمٮ۪ن الفاظن منٛز، آز چھِنہ اِنشورنس کران، اگر حظ خۄدا نخواست نارٕ بٔزۍ گژھِ، ایکسیڈنٹ گژھٮ۪س، أمِس حظ دِن ییٖتۍ لچھ رۄپیہِ۔ یہِ چھُ خۄدایَس سۭتۍ اِنشورنس۔ ہم چھُ زُوَس کران، ہم چھُ قبوٗلیتِ روزن ہُنٛد شرط۔ اگر روزٕ یژھان چھُ قبوٗل گژھنہِ، تیٚلہِ گژھِ یہِ زکوٰۃ فطرٕ یُن ادا۔ یہِ تہِ چھُ تمام علماء لیکھان، احتیاط مستحب چھُ، یہِ گژھِ فقیٖرس تہٕ مسکیٖنس پٮ۪ٹھ خرٕچ گژھُن۔ اگرچہِ ٲٹھ مد چھِ زکوٰۃ، یۄس زن یِمن نون چیٖزن ہٕنٛز زکوٰۃ چھِ، ووٗنٛٹن ہٕنٛز، گٲون ہٕنٛز، تیٖرن ہٕنٛز، سۄنٕچ تہٕ رۄپٕچ، کِشمِشٕچ، کھۄرمٕچ، یہِ ہٮ۪کو أسۍ ٲٹھن مدن پٮ۪ٹھ تقسیٖم کٔرِتھ۔ یہِ ہٮ۪کو أسۍ سڑکہِ لٲگِتھ، یہِ ہٮ۪کو أسۍ مسجدِ لٲگِتھ، یہِ ہٮ۪کو أسۍ فقیٖرن دِتھ، یہِ ہٮ۪کو أسۍ مسکیٖنن دِتھ، یہِ ہٮ۪کو أسۍ کلوٹن بنٲوِتھ، یعنی اتھ ہٮ۪کو مد پنٕنۍ ٲٹھن چیٖزن۔ مگر زکوٰۃ فطرس چھِ تمام علماء لیکھان، احتیاط وٲجِب چھُ یہِ، یہِ گژھِ فقیٖرن تہٕ مسکیٖنن پٮ۪ٹھ بس۔ ییٚلہِ تِمن نِش بچہِ، پتہٕ گژھِ، پتہٕ ہٮ۪کو باقٕے مدن منٛز یہِ خرٕچ۔ آ، یہِ گژھِ تھاوُن یاد۔ بیٚیہِ چھُنہٕ اتھ زکوٰۃ فطرٕ چھُ گۄڈٕ وٕچھُن پننِس رِشتس منٛز ما چھُ مےٚ کانٛہہ۔ ییٚلہِ نہٕ تتہِ آسہِ، پتہٕ گوٚو ہمساے، ییٚلہِ نہٕ ہمساے آسہِ، پتہٕ ہٮ۪کو بیٚیہِ محلہٕ کِس یہِ زکوٰۃ فطرٕ ادا۔ وۄنۍ چھُ الحمدللہ تۄہہِ اکھ سلسلہٕ ییٚتہِ تھوٚومُت، تُہۍ چھِو أکِس نظمس تحت یہِ دِوان۔ یہِ چھُنہٕ گۄناہ کینٛہہ، یہِ نظم گوٚو ٹھیٖک، کیازِ بعضے چھِ کُنہِ ساتہٕ کٲنٛسہِ رِشتہٕ دارس دِوان رۄپیس 200 یا 400، تٔمِس چھُ باسان یہِ دِیہِ میانہِ سۭتۍ پشس ٹیٖن یِمو ژورو، امہِ سۭتۍ چھُنہٕ ٹیٖن دِوان۔ مگر کُنہِ ساتہٕ چھُ أمِس گژھان توٗ توٗ مے مے، پتہٕ چھُس یہِ پام دِوان، آ کولہٕ، میانہِ زکٲژ پونٛسن پٮ۪ٹھ پلیوکھ۔ ہاں، یہِ چھُنہٕ جان گژھان، یہِ چھُ سٲرٕے یہِ زکوٰۃ بٲطِل کرُن۔ مگر امہِ نظمہٕ کہِ ذٔریعہٕ اوس نہٕ سِرٕ پٲٹھی اوس واتان، مگر تۄہہِ چھُ وٲجِب۔ یِم زن زکوٰۃ جمع کرن وٲلۍ چھِ، یِم زن زکوٰۃ رٹن وٲلۍ، تۄہہِ چھُ وٲجِب۔ فرداً فرداً، یِم زن تنظیٖمٕکۍ، پرٛٮ۪تھ تنظیٖمہِ ہٕنٛدۍ نفر چھِ، وٲجِب چھُ باضٲبطہٕ بغض یکسو ترٲیِتھ، حسد یکسو ترٲیِتھ، کینہٕ یکسو ترٲیِتھ، رضایہِ خۄدا باپتھ وٕچھُن۔ مےٚ چھِ علی محمدس سۭتۍ نیاے، مگر یہِ چھُ حقدار امہِ زکٲژُک۔ لسٹ کرُن پیش، یِمن جنابن تُہۍ پیش چھِو کران، دپُس، آغہٕ صٲب، مولوی صٲب، یہِ حض چھِ رضایہِ خۄدا باپتھ، یِم حض چھِ حقدار۔ مےٚ حض کوٚرُے ژےٚ حوالہٕ، ژٕ کِتھ پٲٹھۍ واتناوکھ، سۄ چھےٚ تٔمِس ذمہٕ دٲری۔ تُہۍ بچٲیِو پنٕنۍ قبر، سُہ زانہِ پننہِ قبرِ کِتھ پٲٹھۍ ہیٚیہِ سُہ حساب، کِتھ پٲٹھۍ واتنایہِ۔ مگر تُہۍ چھِو اکڑ لاگان، ہا، کۄل وۄنۍ ہاوَے ژےٚ بہٕ، ہاں، وۄنۍ دِمس کیٛاہ تانٮ۪تھ، مہ کٔرِو، خۄدایَس کھوٗژِو۔ اگر یہِ، یِم زن ذمہٕ دار شخص چھِ یِمن انجمنن ہٕنٛدۍ، تِمن پزِ پنٕنۍ قبر نجات دیُن۔ یہِ نہٕ پنٕنۍ قبر زالن، ضد آسٮ۪کھ أمۍ سُنٛد، حسد آسٮ۪کھ، کُنہِ دۄہ کٔرنس نہٕ سلام، کُنہِ دۄہ دیُتنس نہٕ کامہِ گٲنٛٹہٕ، وۄنۍ ہاوَے۔ ہا، نہ حض، یہِ کتہِ چھِ یتھ لایق؟ نہ، ژےٚ چھے پتہ رضایہِ خۄدا باپتھ۔ یہِ ہا چھےٚ مۄنٛڈ، یہِ نہ چھَنہٕ بِچٲر ہٮ۪کان زیٖنِتھ، یہِ ہا چھُ بٮ۪مار أمِس گرس منٛز، یہِ نہ چھُنہٕ ہٮ۪کان ؤریِچ خرچی، أمِس لگہِ، ییٚمِس نہٕ ؤریِچ خرچی ہیٚکہِ۔ یہِ چھُ بِچٲر کوٗشِش کران، أمِس چھےٚ کورِ ژور، یہِ چھُنہٕ ہٮ۪کان یِمن کورٮ۪ن ہُنٛد سۄ خرچی ادا کٔرِتھ، أمِس ہیٚکہِ زکوٰۃ لٔگِتھ۔ باضٲبطہٕ خۄدایَس کھوٗژِو، باضٲبطہٕ گژھِ لسٹ تِمن بُزرگوارن پیش کرُن، تِم بُزرگوار زانن پانے کِتھ پٲٹھۍ چھُ اَسہِ مُستحقس تام۔ پتہٕ ژےٚ اَتہِ کرنہٕ حوالہٕ پننہِ طرفہٕ، سۄ چھِ تٔمِس پنٕنۍ ذمہٕ دٲری، مگر کم سے کم ژٕ بچٲوزِ پنٕنۍ قبر۔ یہِ نہٕ حسدٕ کہِ لحاظہٕ پنٕنۍ قبر زالکھ، یہِ نہٕ کینہٕ کہِ لحاظہٕ پنٕنۍ قبر زالکھ۔ یہِ چھُ کُلہِ خلاصہٕ ییٚمہِ زکٲژ ہُنٛد۔ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم فرماوان، "فإن تابوا وأقاموا الصلاة"، توبہٕ کٔرِو تہٕ نماز کٔرِو برپا، "وآتوا الزكاة"، زکوٰۃ روٗزِو دِوان، "فإخوانكم في الدين"، یِم چھِ تُہنٛدے دیٖنٕکۍ بٲے، یِم چھِنہٕ بدل کُنِکۍ بٲے کینٛہہ۔ اگر تُہۍ یِمن سۭتۍ زکوٰۃ روٗزِو ادا کران، یِمن ٲسِو دِوان۔ یُس تۄہہِ وٕنکیٚنس یہِ زکوٰۃ دِژٕو، مثلاً رۄپیہِ 50، 100 دِتہٕ، یہِ تہِ چھےٚ زکوٰۃ، مگر اتھ چھِ ونان زکوٰۃ مستحبہ۔ وۄنۍ چھِس أسۍ بیٚیِس لفظس ونان صدقہٕ۔ یۄس حض نون چیٖزن پٮ۪ٹھ زکوٰۃ چھےٚ یا زکوٰۃ فطر چھُ، یہِ تہِ چھُ صدقے۔ وارٕ تھٲیزیو ذہنس منٛز، یہِ نہٕ مخلوٗط کٔرِو، پتہٕ چھُو ادلہِ بدل ونان، یہِ نہٕ مےٚ ووٚنمُتُے تی چھُ دپان، تٔمۍ ووٚن نا یہِ خبر نِندٕر آسان کران، کتھ نِندرِ ٹھۄل، پتہٕ گژھان ہُشار، یہِ بوزان أڑٕے کتھ، نہ حض تٔمۍ ووٚن نا یہِ، ہتا مےٚ نا ونیو نہٕ یہِ، نہ حض ژےٚ چھُے ووٚنمُت، وۄنۍ کیٛاہ کرو، کۭتہن دِمو جواب؟ کۭتیاہ چھِ یِوان؟ الحمدللہ، اکھ چھُ دَپان أکِس مضموٗنَس پٮ۪ٹھ، بیٛاکھ چھُ دَپان، الحمدللہ، وۄنۍ چھُ تۄہہِ پانَس پَیی، وۄنۍ کوتاہ چھُس بہٕ، دوٚپنَس، سیٖنَس منٛز تہِ تھاوان، تہٕ بہٕ چھُس یَژھان وۄنۍ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد دِل گژھِ یُن بجا۔ ہاں، کٲنٛسہِ ہُنٛد دِل گژھِ نہٕ اِنشاءاللہ رنجیٖدٕ گژھُن۔ وۄنۍ اَکھ اَکھ کَتھِ نہ چھُس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز وَنان، وۄنۍ دَپہِ پرٛٮ۪تھ اَکھ نہ میونُے، تہِ گژھِ نہٕ مُمکِن۔ کیٛازِ ساس ہَتھ، اگر لُکَس 500 چھِ ییٚتہِ، 500 مِزاج چھِ۔ اَکھ چھُ اَکہِ طریٖقہٕ یَژھان، بیٛاکھ چھُ بیٚیہِ طریٖقہٕ یَژھان۔ بہٕ چھُس وۄنۍ کوٗشِش کران اہلِ بیتنٕے ہٕنٛز ذِکِر کرٕنۍ۔ اَتٮ۪تھ چھُ سارنٕے سر خم، اَتٮ۪تھ چھُنہٕ کَلہٕ تھوٚد تُلنَس پَتہٕ موقعہٕ۔ کیٛازِ یہِ چھُنہ کُلی قانوٗن، تَوَے چھُس کُلیات یَژھان وَنٕنۍ۔ اِنشاءاللہ بیٛاکھ صلوات حض سوٗزِ محمد عالم۔ یِمن نون چیٖزن پٮ۪ٹھ زکوٰۃ چھےٚ یا زکوٰۃ فطر، یہِ تہِ چھُ صدقاتن منٛز یِوان۔ اتھ چھِ ونان صدقے واجبہ۔ یُس تۄہہِ وُنی رۄپیہِ 50، 100 دِتُو مسجدِ باپتھ، یہِ تہِ چھُ صدقے، مگر یہِ چھُ صدقے مستحبہ۔ یِم ژٕ سید صٲبس، ذٲکِر صٲبس، عٲلِم صٲبس، غریٖبس یا فقیٖرس چھُکھ پونٛسہٕ دِوان، یہِ تہِ چھُ صدقے، مگر یہِ چھُ صدقے مستحبہ، اتھ چھُنہٕ مُشکِل۔ صدقے وٲجِب چھُ ساداتن پٮ۪ٹھ حرام۔ صدقے وٲجِب چھُ ساداتن پٮ۪ٹھ حرام، غیر ساداتن۔ یِم نہٕ سید آسن، اگر تِم زکوٰۃ فطر کڑن، تِم ہٮ۪کن نہٕ سیدس یہِ زکوٰۃ فطر دِتھ۔ تِہنٛدِ باپتھ، سیدن ہٕنٛدِ باپتھ چھُ خۄدایَن یہِ حرام قرار دیُتمُت۔ حتیٰ بعضے رٮ۪وایتن منٛز آمُت، یُس زکوٰۃ فطر چھُ مثلِ غسلُک آب، ناپاک آب۔ پتہٕ دپنے، چےٚ یہِ ناپاک آب، ژٕ دپکھ، مےٚ چھُ مرُن بہتر، مگر ناپاک آب چمہٕ نہٕ، ملدار آب نہٕ کتہِ چمہٕ، بہٕ منزلے۔ یِتھے پٲٹھۍ چھُ یہِ ساداتن پٮ۪ٹھ حرام۔ ساداتن پٮ۪ٹھ چھُ خۄدایَن بیٛاکھ بابا یَلہٕ ترٛوومُت، یَتھ أسۍ وَنان چھِ خُمُس۔ یہِ چھُ اَمے کُے اکھ لٔنٛڈ۔ یہِ زکوٰۃ کٔرٕن ساداتن پٮ۪ٹھ حرام، خُمسُک باب ترٛوونکھ یَلہٕ۔ سُہ چھُ پرٛٮ۪تھ أکِس رۄپیہِ 100س 20 رۄپیہِ۔ اَتھ چھُ سید شریٖک، سُہ سید یُس زَن فقیٖر آسہِ، سُہ سید یُس زَن مسکیٖن آسہِ، سُہ سید یُس زَن اسیٖر آسہِ۔ یِم ترٛےٚ سید چھِ أمِس اَتھ شریٖک۔ ترٛےٚ چھِس، پیغمبر چھُس اَتھ شریٖک یِمن 10 رۄپیَن، محمد رسول اللہ چھُس شریٖک، خۄدا چھُس شریٖک، بیٚیہِ چھُس 14 معصوم علیہ السلام شریٖک۔ اَتھ چھِ گژھان شےٚ حصہٕ۔ یِمن 20 رۄپیَن چھِ گژھان شےٚ حصہٕ۔ ترٛےٚ حصہٕ چھِ گژھان، اکھ حصہٕ خۄداے سُنٛد، بیٛاکھ حصہٕ رسول اللہ سُنٛد، بیٛاکھ حصہٕ اہلِ بیتِ اطہار علیہ السلامن ہُنٛد۔ اَتھ چھِ وَنان مالِ امام۔ بیٛاکھ حصہٕ چھُ گژھان تقسیٖم ساداتن منٛز، یَتھ وَنان چھِ مالِ سادات۔ سُہ چھُس فقیٖر سیدٕ سُنٛد، ییٚمِس سیدس ؤریِچ خرچی آسہِ اَصٕل، ؤریِچ خرچی آسہِ گرس منٛز ہٮ۪کان زیٖنِتھ، تسٕنٛدِ باپتھ چھُنہٕ خُمُس رَٹُن جٲیِز۔ یہِ چھُ قٲعدے کُن۔ تٔمۍ سٕنٛدِ باپتھ چھُنہٕ جٲیِز رَٹُن۔ یہِ چھُ تسٕنٛدِ باپتھ یَس نہٕ ؤریِچ خرچی آسہِ۔ یہِ چھُ تسٕنٛدِ باپتھ یُس زَن فقیٖر آسہِ، یا مسکیٖن آسہِ، یا اسیٖر آسہِ، لاچار آسہِ وَتہِ منٛز۔ تسٕنٛدِ باپتھ چھُ یہِ خُمُس۔ اَتھ چھُ الگ، انشاءاللہ تَمیُک تہِ کَرو اَکھ جلسہٕ نہ، کیٛازِ اکثر چھِ دَپان اَمہِ نِش حظ چھِ أسۍ غٲفِل، تہٕ کیٛازِ اَکھ شرط چھُ نٮ۪ماز قبوٗل گژھنَس۔ اَکھ شرط چھُ نٮ۪ماز قبوٗل گژھنَس، لباس گژھِ مُباح آسُن۔ یَتھ لباسَس خُمسہٕ روٚستُے یا زکٲژ روٚستُے آسہِ آمُت اَننہٕ، تَتھ لباسَس منٛز چھےٚ نٮ۪ماز بٲطِل۔ ییٚلہِ نٮ۪ماز گٔیہِ بٲطِل، پٲنۍ پانَے چھَنہٕ نٮ۪ماز قبوٗل خۄدا صٲب کران۔ یہِ چھےٚ نٮ۪ماز بٲطِل، ہاں، خۄدایَن کٔر نہٕ قبوٗل۔ یِہوٚے اِنسان چھُ پَتہٕ گۄناہہِ کبیٖرَن منٛز گِرفتار گژھان۔